سوال ہمارے پاس یہ ہے کہ فجر کی سنت اگر جماعت کی وجہ سے چھوٹ گئی، یعنی أمۍ ہیٚکۍ نہٕ سنت پٔرِتھ کینٛہہ، اور اس کے بعد کیا ہوا کہ اس انسان نے فرض تو پڑھ لیے، اس کے بعد یہ فوراً کہیں نکل گیا، اس کو ٹائم نہیں ملتا ہے، ڈیوٹی وغیرہ پہ جانا پڑتا ہے، تو کیا یہ فرض کے فوراً بعد جو ہے سنتیں یہ ادا کر سکتا ہے یا نہیں؟ اصل، دیکھیے، مسئلہ یہ ہے کہ ائمہ احناف کے نزدیک اگر کسی کو یہ لگ رہا ہے کہ میں مسجد میں پہنچ جاؤں، مسجد منٛز واتہِ تہٕ تتہِ آسہِ جماعت کھڑا گٔژھمٕژ، تیٚلہِ چھُ بہتر حکم، تیٚلہِ گٔژھ گری سنت وغیرہ پرٕنۍ۔ وۄنۍ اگر أمِس ووت، مسجد منٛز ووت، اتہِ چھِ جماعت کھڑا گٔمٕژ، پتہٕ أمِس باسان چھُ وۄنۍ جماعت چھِ کھڑا، سنت چھِ پرنَے، تیٚلہِ چھُ حکم دوٗر کھووُر دٔچھُن کوٗنجس منٛز پتھ کُنتھ دروازس کُن سنت فوراً ادا کرٕنۍ، مختصر مختصر تہٕ جماعت رٹٕنۍ۔ وۄنۍ اگر کٲنٛسہِ شخصس یہِ صورت حکم گٔے کہِ أمۍ پٔر وۄنۍ جماعت مگر سنت آیہِ نہٕ أمِس پرنہٕ کینٛہہ، تتھ معاملس منٛز چھُ حکم یہِ کہِ تیٚلہِ چھنہٕ پتہٕ فوراً سلام پھِرِتھ جماعت پرُن فقہ حنفی مطابق اجازت أمِس کینٛہہ، اتھ چھِ کراہت، بلکہِ ییٚلہِ پتہٕ طلوع آفتاب گژھِ، مکروہ وقت مۄکلہِ، تمہِ پتہٕ چھِ أمِس یِم سنتہٕ زٕ رکٲژ پرنہِ۔ اگر وۄنۍ آوریر چھُ، کینٛہہ چھُ آسان، تہٕ طلوع آفتاب پتہٕ، یعنی زوال برونٛہہ برونٛٹھ ہیٚکہِ یِم پٔرِتھ۔ زوال تقریباً یُس زن 11:30 چھُ گژھان یا 1:45 شروع، تمہِ برونٛہہ برونٛہہ ہیٚکہِ یہِ نمازِ زٕ رکٲژ پٔرِتھ۔ اگر وۄنۍ کٲنٛسہِ 1 بجہِ تام پرِ یا 1:30 بجہِ تام پرِ، تیٚلہِ چھِ یِم ساقط گژھان، تیٚلہِ چھُنہٕ حکم پرنُک قضا کینٛہہ۔ تیٚلہِ چھَنہٕ اتھ قضا، تمہِ ساتہٕ چھُ اتھ حکم یِہوٚے۔ فقہاء کرامو صراحت کٔرمٕژ کہِ فوراً سلام پھِرِتھ گوٚژھ نہٕ یہِ پرنہِ کینٛہہ، بلکہِ آفتاب طلوع ہونے کے بعد، ییٚلہِ سُہ مۄکلہِ اصل پٲٹھۍ آفتاب طلوع گٔژھِتھ، تمہِ پتہٕ ییٚلہِ صحیح ٹایم یی، تمہِ ساتہٕ ہیٚکہِ یِم زٕ رکٲژ۔